ییٚتہِ گٔے حالات خراب، اورٕ آیہِ فایر پیشنٹ، تِم وٲلۍ اَسہِ سرینگر، سنٛگ مٔرٹہِ سی آر پی والیو، تِمو دِتۍ پیشنٹن تہِ چوب، اَسہِ تہِ چوب، گاڑِ تہِ پھٕٹرایَکھ، ٹوٹل آسہٕ کَرے گاڑِ، دوٚپُکھ أسۍ زالو پیشنٹ ہیٚتھ یِم پیشنٹ یَپٲرۍ یِیِو. مےٚ سۭتۍ آسہٕ ترٛےٚ گاڑِ بیٚیہِ، بیٚیہِ ڈرٛیوَر چھُ ناو شوکت احمد، تٔمِس تہِ پھٕٹرووُکھ ٹوٹل آسہٕ کٔرٕکھ گٲڑۍ، پیشنٹ تہِ، پیشنٹ ٲسۍ گاڑِ منٛز وَدان، تِمو ٲسۍ دَپان یِم زٕ موٗدۍ، وۄنۍ باقٕے زٕ بَچاو اَسہِ، أکِس گٔے مےٚ وَتہِ گاڑِ منٛز ڈیتھ تہِ پَتہٕ. زخمی رُکُم کٕمو پھٕٹرٲیِو تُہۍ منٛز شیٖشہِ؟ یہِ کَتہِ؟ جنٛگلات مٔنٛڈی شِوالا مٔنٛدِر. یہِ کَر گوٚو یہِ واقعہ؟ تُہۍ کوٚت ٲسِو تَمہِ ساتہٕ حظ گھر؟ بچو تتھ پیش پے آسان ژور ژور دفتہِ مےٚ.